ہے گایز، السلام علیکم، welcome back to my channel. مےٚ چھُ اُمید سٲری دوست آسن ٹھیٖک۔ تہٕ دوستو، آز چھُس نہٕ بہٕ گرِ کینٛہہ، آز چھُس بہٕ ریلیٹِوَن ہٕنٛدۍ۔ ییٚتہِ چھِ کزن سسٹر، کٲشِر پٲٹھۍ ماستٕر بیٚنہِ، تٔمِس چھُ آز خانٛدر۔ آز نہٕ کینٛہہ، پگاہ چھُس خانٛدر، آز چھِ مٔنٛزۍ راتھ۔ تہٕ مےٚ ووٚن آز کرٕ بہٕ ولاگ شوٗٹ۔ ولاگس منٛز وٕچھو کیُتھ مزٕ یی۔ ولاگ کٔرۍزیو اینڈس تام واچ، ولاگ کٔرۍزیو نہٕ سکِپ کینٛہہ۔ تہٕ let's start the video. تہٕ فاینلی اَسہِ پیٚیہِ دوستو أکِس جایہِ کٲم، یُس برٛونٛہہ کِنۍ یہِ ڈرایور چھُ، أمِس پٮ۪ٹھ چھُنہٕ کانٛہہ بروسے یہِ واتنایا صحیح سلامت کِنہٕ نہ۔ أمِس پٮ۪ٹھ چھُنہٕ کانٛہہ بروسے یہِ واتنایا اَسہِ کِنہٕ نہ۔ تو چھِنہ وَنان یار، یُتھُے بایکہِ گژھِ کھسُن، کفنہٕ تھاوُن گٔنٛڈِتھ۔ أمِس پٮ۪ٹھ چھُنہٕ کانٛہہ بروسے۔ کٔرِو ہاے گایز۔ ہاے گایز۔ ہاے گایز۔ بڑوا ہے۔ ہاے گایز نا، ہاے گایز۔ ہاے گایز۔ کر مےٚ میوٗٹی اکھ۔ ہے، یَتَتھ آ، سیوٚد یَتَتھ۔ تو دوستو، آزُک ولاگ گوٚو یُتُے، بیٚیہِ ہیوٚکُس نہٕ پوٗرٕ ایکسپلور کٔرِتھ کِہیٖنۍ مٲنٛزِ راتُک ویٖڈیو۔ تو انشاءاللہ خانٛدرُک ویٖڈیو یی اَصٕل پٲٹھۍ، کیٛازِکہِ تۄہہِ آسیو پَتہ، وِلیجَن منٛز چھِ آسان، وِلیج لایف چھِ آسان بدل آیہِ، ییٚتہِ چھِنہٕ ہٮ۪کان کیمرا تہِ تِتھ پٲٹھۍ یَلہٕ تھٲوِتھ کِہیٖنۍ۔ باقٕے دوستو، توٚتام کٔرۍزیو بٲے سٕنٛدۍ چینل سبسکرایب، یوٚتام نوٚو ویٖڈیو یی، خانٛدر ولاگ یی الگ۔ بہٕ دِیِو بٲیِس اجازت، خدا حافظ۔